منٛز بحقِ حضرت زہرا سلام اللہ علیہا۔ پروردگار کر سٲری دعا جان۔ پروردگار یہِ سون سامُن تھاو قبوٗل۔ سٲنۍ اولاد اصلاح کر دعا جان۔ سون یہِ سامُن پَرُن کر قبوٗل۔ سون امام کر سانہِ ظہوٗر۔ نصیب داران تمام ذکر سانہِ قبوٗل۔ حضرت زہرا سلام اللہ علیہا پانٛژھ مرتبہ صلوات۔ مولا کٔرِنو قبوٗل۔ رَس، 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 رَس۔ تھوٚد، تھوٚد ؤتھۍزیو نہٕ۔ اگر یقیٖن چھُ، تُہۍ ؤتھِو نہٕ تھوٚد، اگر زہرا کٔرِو سون خانہ آباد۔ مےٚ روٗزِو معطل، حضرت زہرا کٔرِنو جناب زہرا سٕنٛز زیارت نصیٖب۔ یا آتش شوق پروردگار کٔرِنو یہِ پَرُن سَمُکھ۔ یِم یَتھ مجلِس منٛز یہِ سلامتی باپتھ بُلند صلوات۔ وۄنۍ کَڑِ دُردانَے دِلہٕ منٛز أدرِ منٛز۔ گژھِ اَسہِ تِمن مَتھن پٮ۪ٹھ لول آسٕنۍ۔ پٔرِو بیٛاکھ اکھ صلوات۔ روٗحِ پرور راے ہاے۔ روٗحِ پرور راے ہاے۔ یَلہٕ ترٛٲوِتھ اَتھٕ تُلِتھ ؤنۍزیو دِل دوستدارن۔ پھۄلہٕ ناوِ پھۄلران وَنہٕ صبر دِل دوستدار۔ رۄبن گردن فرٲض ییٚلہِ تور تُلِتھ روزان دم دِتھ کنہٕ دارن بوٗزِتھ کنہٕ۔ بس امیر المومنین علیہ الصلوۃ والسلام۔ نبی چھِ أمِس بچی امتحان، بس امیر المومنین، کٔرِن کامیٲبی تہٕ کامیٲبی۔ یِم تہِ امتحان وٕنکیٚس دِوان، تِمن تہِ کٔرِن کامیٲبی عطا۔ یِمن جوانن ہُنٛد سایہِ تھٲیِن محفوٗظ۔ یِمن بُزرگن ہُنٛد سایہِ تھٲیِن محفوٗظ۔ بیٚیہِ یِمن یِم مرثی پران ٲسۍ بوٗزِتھ، تِمن کٔرِن سارنٕے داخل جنت۔ دینن روحن پٮ۪ٹھ سوزو بُلند الصلوات۔ لیکھان کنز المصائبس منٛز صابر انان چھُم نشہ انان۔ رنگینا بنان معجزہ۔ یہِ چھُ مولا دین دُنیا آباد۔ یِمن بِچارٮ۪ن میٲنۍ پٲٹھۍ پَیی تِم چھِ وۄنۍ ییٚتہِ۔ تِم بوٗزِن، تِم بوٗزِن۔ اگر زہرا کٔرِن تِہُنٛد خانہٕ آباد۔ بُلند الصلوات۔ ییٚلہِ اوٚن تشریف جنگِ نہروان پیروزی سان۔ بیٚیہِ وَن، بیٚیہِ وَن۔ وَن بیٚیہِ، وَن بیٚیہِ، وَن۔ کیٛاہ وٕچھُن؟ وٕچھان مکانس أکِس دُراوتھ دَپہِ سردارنٕے خوب گژھو۔ کامیاب گژھو۔ یہِ ؤنۍزیو، آب پکان زٕ نہرٕ روانو۔ آب پکان زٕ نہرٕ۔ بیٚیِس وَتہِ منٛز آب پکان زٕ نہرٕ روانو۔ بیٚیِس وَتہِ منٛز آب پکان۔ یِتھَے پٲٹھۍ۔ پٔرِو پانہٕ بیٛاکھ صلوات۔ ییٚمہِ وَتہِ بے آب اوس بیابان، ییٚمہِ وَتہِ۔ یہِ ؤنۍتو، آب پکان زٕ نہرٕ روانو۔ بیٚیِس وَتہِ منٛز آب آل محمد۔ ییٚمہِ وَتہِ بے آب اوس بیابان۔ بیٚیِس وَتہِ منٛز آب پکان، زٕ نہرٕ روان۔ مگر درٛاے تَپٲرۍ، یَپٲرۍ یہِ آب میسر اوس۔ مگر برونٛہہ برونٛہہ گوٚژھ جناب علی۔ صلوات علی محمد۔ ذاکر کیٛاہ وَنان؟ تَمہِ حالہٕ گرم اوس آفتاب، تَمہِ حالہٕ گرم۔ وَن بیٚیہِ، وَن بیٚیہِ۔ وَن بیٚیہِ۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ آمیٖن۔ أڑۍ چھِ نٔرٕے یٲژ نژناوان۔ اَتھ ٲسہٕ سۭتۍ ؤنِو کینٛہہ۔ تَمہِ حالہٕ گرم اوس آفتاب، تَمہِ حالہٕ۔ قبوٗل کٔرِو مولا۔ تَمہِ حالہٕ گرم اوس آفتاب، تَمہِ حالہٕ گرم۔ زَنہٕ ریگہِ روانو، زَنہٕ ریگہِ کران گٲلِتھ کنٮ۪ن تَمیُک تاب زَن۔ تَمہِ حالہٕ گرم اوس آفتاب، کران گٲلِتھ کنٮ۪ن تَمیُک تاب زَنہٕ ریگہِ روان۔ صلوات علی محمد۔ پروردگارا، بحق امیر المومنین علیہ السلام، سٲلِم کوٚر التماس، بٮ۪مار، بپس بٮ۪مارِ کربلا علیہ السلام، بپاس امام حسین نور بدن وسیلہ۔ أمۍ سٕنٛدِس بیمارس، سانٮ۪ن بیمارن بخش شفا۔ سانٮ۪ن دادٮ۪ن کر دوا۔ پننہِ شفا کرم کر شفا۔ بیٚیہِ چھِ بیمار وسیٖلہٕ اننٲے حضرت زہرا سلام علیہ سُنٛد پہلوِ مبارک۔ پروردگارا، سانٮ۪ن بیمارن، کُنہِ مریض بیمارن، یِمن بیمارن بخش شفا۔ یِم یتھ مجلس منٛز دینِ سلامتی باپتھ بُلند اکھ صلوات۔ بوٗزتو تَمہِ حالہٕ۔ زن ریگہِ روانو کران گٲلِتھ کنٮ۪ن تمیُک تاب زن۔ پروردگار کٔرِن عالم قبول۔ آواز بلند اکھ صلوات۔ دپان تمہِ لشکرِ کجاے کینٛہہ قدم، تمہِ وتہِ لشکرِ کجاے کینٛہہ قدم، ووتُکھ تہٕ تشنگی دم بہ دم بر لگہِ رمان۔ دپان تان کیٛاہ کوٚر؟ اتھ کاروانس، اتھ لشکرِ منٛز ٲسۍ أڑۍ دوست تہٕ أڑۍ ٲسۍ۔ تان کیٛاہ کوٚر اتھ قٲفلس منٛز؟ بوٗزِو، وۄنۍ بہٕ وَنو سُہ رس رس ؤنِو۔ بوٗزتو منافقن آیہِ زبان۔ بوٗزِو پانہٕ۔ منافقن تۄہہِ چھُو عادت، یہِ چھُ تۄہہِ مولا کٔرِو یہِ پَنُن قبوٗل، تۄہہِ چھُو بوٚڑ صفت گَلہِ، تۄہہِ چھُو کَتھٕ کَتھ لاگان۔ بوٗزِو پانہٕ، منافقن، ژھوٚٹ ؤنِو، منافقن آیہِ زبان، منافق۔ یِتھَے پٲٹھۍ۔ یہِ ؤنۍزیو نہر روان۔ نہر روان۔ زون نہٕ شاہن یہِ میدان تہِ۔ منافقن آیہِ زبان۔ زون نہٕ شاہن یہِ میدان تہِ نہر روان۔ دپان، دوٚپس، بوٗزتو، بوٗزِتھ پانہٕ، منافقن آیہِ زبان، روانو، زون نہٕ شاہن یہِ میدان تہِ۔ صبر، صبر۔ دپان، بہٕ وَنہٕ أمِس، حضرت زہرا کٔرِو یہِ پَرُن قبوٗل۔ اَتھ وننس منٛز تہِ اوس مقصد أمِس، یہِ گوٚو یہِ زبان تُج۔ منافقن آیہِ زبان، منافق۔ زبانو زون۔ شاہن یہِ مٲدان تہِ۔ قبول کٔرِو۔ بہٕ وَنَے زٕ، بہٕ وَنَے زٕ وَتھ۔ اَمہِ کھۄتہٕ وَنَے۔ مُنافِقَن آیہِ زبان تہِ ٲس پَتہٕ۔ بَلاے لَگے۔ بہٕ وَنَے زٕ۔ بوٗز تو مُنافِق۔ زون نہٕ شاہن یہِ مٲدان تہِ۔ بہٕ وَنہٕ زٕ وَتھ پَرنَس۔ حضرت زہرا علیہ السلام صبر بیٚیہِ۔ اَتھ وننس منٛز اوس أمِس مقصد، مُنافِقن آیہِ زبان، زون نہٕ شاہن مٲدان تہِ نہروان۔ أمِس چھَنا پَے یَتھ لشکرِ منٛز چھِ آبہٕ کُٹھۍ، یُتھ چھُ گرم، کَنٮ۪ن اوس سٮ۪کھ بَنان۔ أسۍ ما مرو آبہٕ بُتھِ؟ مگر تان کیٛاہ کوٚرُکھ؟ حضرت زہرا لٲگۍ نہٕ مٲرِتھ۔ مگر یہِ مِصرٕ وَنہٕ بہٕ، یہِ تھٲیزیو یاد۔ کیٛازِ؟ یہِ مِصرٕ لگہِ اَسہِ بُتھِ دردس منٛز۔ تان کۄس پام دِژٕکھ جناب علی مرتضیٰ؟ أڑۍ ٲسۍ دوست تہٕ أڑۍ ٲسۍ دُشمن۔ مگر وَنان کیٛاہ ٲسۍ یِم دُشمن؟ ٲسۍ وَنان آز سپدِ معلوم۔ کوٚٹھٮ۪ن پٮ۪ٹھ دِتو چوٚپا۔ موجود نما یِمو۔ دُشمن پہم دِوان۔ آز سپدِ معلوم۔ نما یِمو۔ بیٚیہِ پتھر۔ بہٕ وَنہٕ، بہٕ لگے بلاے اَتھ مرنس۔ مگر تُہۍ چھِو امام حسین، کیٛاہ ووٚنُن؟ یِم ٲسۍزیو نیٖر آگُر۔ چھُ دپان پانس کوثرُک نیٖر۔ اے بابا، بابا، اَکہِ لَٹہِ دیٖتو بہٕ پَتھر یہِ واپس۔ چھُ دَپان، مےٚ چھِ ہٮ۪کان، بہٕ وَنہٕ کُنُے زوٚن مِصرا۔ چھُ دَپان پانس کوثرُک نیٖر، یہِ نہٕ وَنہِ کانٛہہ۔ یہِ چھُ پانس۔ چھُ دَپان پانس کوثرُک نیٖر۔ چھُ دَپان، اے، امام حسین پاک پیٚیِو نا پتھر۔ چھُ دَپان پانس کوثرُک نیٖر۔ وۄنۍ وَنو زُو۔ تُہۍ بِہِو نا اَکہِ لَٹہِ پَتھر۔ چھُ دَپان پانَس زَرُک میٖرا۔ صبر، صبر، صبر۔ یقیٖن چھُ، یہِ بوٗزِتھ وَنَن سٲری، یہِ ؤنۍزیو کَرِ سیر آبہٕ۔ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر تُہۍ بِہِو پتھر، بہٕ وَنہٕ بیٚیہِ۔ آز وٕچھو شیرِ خۄدا یَتھ لشکر کِتھ پٲٹھۍ کَرِ۔ صبر، صبر، صبر۔ یہِ چھُ پان۔ تُہۍ چھِو زانان۔ پانو، آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ محمد عزیز، محمد عزیز۔ رَس رَس وَنہٕ حظ پانے۔ یہِ وَنہٕ بیٚیہِ اَکہِ پھِرِ پانے رَس رَس، أسۍ کَرہو بدنام۔ کیٛازِ یہِ چھُ پام شریٖف خۄدایَس۔ مُشکِل کُشا آسان أسۍ۔ کیٛازِ ژٕ چھُکھ زانان، اَتھ پامہِ پٮ۪ٹھ کیٛاہ چھُ اَسہِ لگان؟ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ ؤتھِو، ؤتھِو۔ مولا سٕنٛدِس ناوس پٮ۪ٹھ کوٗتاہ ضِد یِوان ہورنہٕ۔ عزادارو، حضرت زہرا کٔرِو قبوٗل۔ یہِ چھُ پام۔ أتھی یٲژ دِژٕکھ نہٕ کینٛہہ، یہِ دِژٕکھ کربلا تہِ۔ یہِ دِژٕکھ شام تہِ یہِ پام۔ کَتہِ شیرِ خۄدا؟ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ خدایا، یہِ دِل چھُ وٕنکیٚس ودان۔ وۄنۍ باسہِ امیر المومنین سانٮ۪ن مُشکِلن کر آسان۔ ییٚتہِ یُس بٮ۪مار، قسم چھِ امام حسین تمہِ پارٕ پارٕ بدنُک، یُس بدن چھٔکراونہٕ اوس آمُت کربلا۔ پروردگارا، سانٮ۪ن بٮ۪مارن بخش شفا۔ اے عزادارو، مےٚ چھُ یقیٖن، سۄ چھَنہٕ کانٛہہ چشمہٕ یۄس نہٕ وَدِ، یۄس نہٕ وَدِ، مگر مولا سٕنٛدِ ناو بِہتٕے وَدو، بِہتٕے وَدو پنٛنِس آنٛگنَس، یہِ چھُ پان۔ آز وٕچھو کِتھ پٲٹھۍ یَتھ لشکر۔ ییٚتٮ۪ن شۄنٛگ پانہٕ امیر المومنین۔ تُہۍ چھِو نا ونان، کوہ پٮ۪ٹھ کِتھ پٲٹھۍ واتنووُکھ شیرِ خۄدا؟ دپان زن واتنووُکھ مسافر۔ نہ سر دِمو آلو، از وٕچھو کِتھ پٲٹھۍ یتھ لشکر۔ یتھ لشکر۔ مےٚ کیٛاہ پتہ؟ مےٚ کیٛاہ پتہ؟ مےٚ پیوٚو یاد حضرت علی اصغر علیہ السلام۔ مےٚ کیٛاہ پتہ؟ بہٕ کرے دعویٰ حضرت زہرا۔ یہِ کلام۔ دپان، حضرت زہرا کٔرِو قبوٗل۔ دپان، کانٛگریو چھُ حضرت امیر المومنین علیہ السلام۔ یِمن مُہِمن چھُ وَنان، تُہۍ کیٛازِ چھِو یوٗت غمگیٖن؟ تُہۍ کُن چھِو نہٕ ہٮ۪وان تسلیٖم؟ تُہۍ کیٛازِ چھِو یوٗت غمگیٖن؟ وٕچھِو مولا صٲب، یُتھ مےٚ دوٚپنَکھ دستگاہ۔ ژھانٛڈان مےٚ یَلہٕ ترٛٲوِتھ۔ پتہٕ کُن چھُ میون پروار؟ آلِ محمد۔ سر، آز وٕچھِو مےٚ کیٛاہ چھُ بخشمُت پروردگار۔ سپُد لشکر جمع سورنے، دٔپِو نیرن۔ بہٕ پَرٕ نہٕ تیوٗت درد، بہٕ وَنو زٕ وقت اختصار۔ دَپان ییٚلہِ لشکر جمع سپٕدۍ، کَرِ حُکمَس، کَرِ کمرس حُکمہ، کھَن یَتھ جایہِ زٔمیٖن۔ تان کیٛاہ کوٚر کمرن؟ اَدٕ ہیوٚت کھنُن کمرن یہِ چاہ، دَپان آیَس روبہٕ گٔنیا سنگیٖن تَتھ حرکت کرنَس نہٕ قٲبِل۔ کُس؟ غلامِ خاص یُس اوس جناب علی مرتضیٰ۔ صلوات فرماو۔ ییٚلہِ أمۍ یہِ کٲنہِ اَتھ اَلہٕ ڈَلہٕ کوٚر، یہِ دَجے نہٕ، ترٛام کیٛاہ کوٚر آبِ علی مرتضیٰ؟ موج دوٚپ، اَتھ وۄتھِ پانَے شاہِ مردان، اَتھ وۄتھِ۔ کٔرتھٕے زیبا جامن دامن گردان۔ تان کیٛاہ تُہۍ مہٕ وٕچھِو اورٕ کِہیٖنۍ۔ مولا چھُ کران اختصار۔ تان کیٛاہ کوٚر؟ دپان، کَنہِ کوٚرُن اِشارٕ۔ کٔمۍ؟ جناب علی۔ زن حشیشہ بر ہوا لایہِ شیرِ یزدان۔ دپان، زن وٲلِن ہوٚکھ گاسہٕ کوٚٹھ، یِتھ پٲٹھۍ تُجِن اَمے چاہہِ منٛز۔ تان کیٛاہ کوٚرُن؟ ییٚلہِ یہِ کٔنۍ تُجِن، اَمہِ کَنہِ تَلہٕ درٛایہِ ہیر۔ کمرس ووٚنُن کیٛاہ؟ دوٚپنس، کمرو! ییٚمہِ ہیرِ پٮ۪ٹھ وَس خبر ہٮ۪تھ کھس۔ ییٚمہِ ہیرِ پٮ۪ٹھ وَس خبر۔ فرماوِ غیب دانو، غلامِ خاصس کمرس۔ کٔرِو اکھ صلوات۔ تَمہِ ییٚلہِ پٮ۪ٹھ وَس خبر کیٛاہ کھس۔ غلامِ خاصس کمرس۔ تُہۍ تھٲیِو دُشمن، اَمیُک جزا دی تۄہہِ امیر المومنین۔ ییٚمہِ ہیرِ پٮ۪ٹھ وَس خبر، غلامِ خاصس کمرس فرماوِ غیب دانو۔ دپان ییٚلہِ اَتھ پایَن ووٚتھ، اَمہِ ہیرِ ووٚتھ، اَتھ کۭتیٛاہ پٲے؟ 35 پٲے ٲسۍ۔ ییٚلہِ ووٚتھ، اَتہِ وُچھُن در، اَتھ وُچھُن قُلُف، کوٗنٛز وُچھنَس نہٕ کِہیٖنۍ۔ دَپان واپَس کھوٚت۔ جناب امیر المومنین علیہ السلام ووٚنُس، کیٛاہ وُچھُتھ؟ دوٚپُس، 35 پٲے وُچھُم، 35 پایَن منٛز وُچھُم دروازٕ قُلُف کٔرِتھ، مگر کوٗنٛز چھَم نہٕ۔ دوٚپُس، اگر اَمہِ دروازُک مٲلِک تہِ چھُس، تیٚلہِ چھُو تُہی۔ کیٛازِ یہِ دروازٕ تہِ چھُ کرُن تُہُنٛدُے واو۔ ہاں، اگر یہِ در وا ہیٚکہِ کٔرِتھ، صرف امیر۔ نعرہ تکبیر۔ نعرہ رسالت۔ پنج نعرہ پنجتنی۔ اک نعرہ حیدری۔ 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 نعرہ صلوات۔ ڈاکٹر صٲب، تھٔکۍ نہٕ أسۍ کینٛہہ، یہِ چھُ اَسہِ محبت، اَمے سۭتۍ چھُ یہِ ڈلان۔ تُہۍ فرمٲیِو، أسۍ بوزو تہٕ کیٛاہ فرمٲیِو۔ بوز گو قائم۔ کیازِ یِموٕے روٹی حضرت زہرا کٔرِن یِمن پنُن قبوٗل۔ ییٚلہِ وٕچھُن، تانۍ کھوٚت علی مرتضیٰ نِش۔ دوٚپُس، پونٛسہٕ چھَنہٕ کِہیٖنۍ۔ تانۍ کیٛاہ کوٚر؟ دَپان، تانۍ کٔڑِن عمامہٕ منٛز پونٛسہٕ تہٕ دِژٕن کمرس۔ عمامہٕ منٛز کٔڑِن پونٛسہٕ تہٕ دِژٕن۔ دوٚپُس، پٕنٛژٕہ درراو۔ پٔرِو وۄنۍ بس۔ دوٚپُس، مُژراو دروازٕ۔ یہِ دروازٕ وٕچھُن، دروازس مُژرووُن تُلُف۔ ییٚلہِ اندر ژاو، اتہِ وٕچھُن حوض چٔلِتھ۔ یاقوٗت سۭتۍ وٕچھُن حوض چٔلِتھ۔ اتھ حوضس پٮ۪ٹھ وٕچھُن استاد علی مرتضیٰ۔ صبر۔ مولا کٔرِو دُعا، گژھِ آسٕنۍ ٹایم، مگر ٹایم چھُنہٕ کینٛہہ، کیٛاہ وَنہٕ خٲطرٕ۔ دَپان درٛاو، اَتہِ کیٛاہ وٕچھُن؟ حوضَس پٮ۪ٹھ وٕچھُن استاد علی مرتضیٰ علیہ السلام۔ أمۍ کیٛاہ دیُت؟ أمۍ دیُت جام پیالہٕ حوضہٕ منٛز، دوٚپُس، نیر۔ یُس لشکر اوس، اَتھ چھُنہ بٲگراوُن۔ دَپان ییٚلہِ کھوٚت، اَتہِ وٕچھُن پٮ۪ٹھ کَنہِ استاد مولا۔ پٮ۪ٹھ کَنہِ استاد مولا۔ لشکر بٲگراوُن آو۔ دَپان فِکرَن پیوٚو دَمَن۔ دوٚپنَس، وٕنہِ ٲسِو نا بوزان؟ وٕنہِ ٲسِو بوزان؟ ییٚلہِ ووٚن، ہمیشہ نعتُک بہار چھُ مہرِ شاہ، مےٚ تہِ گوٚو پننہِ محبتس لٔجِم پھُریار۔ ہاں؟ حضرت زہرا کٔرِو یہِ پَرُن قبوٗل۔ ژٕ زانہِ سلمان دشتِ ارجن دیُتُس امان معجزٕ نُمٲیی۔ یہِ کتٮ۪ن ووٚن مولانا؟ دوٚپنَس، کمرو معلوم گوٚو نہ میون شاہ۔ یہِ تہِ مےٚ وَننہٕ، چھُے مشان قصے سلمان۔ دشت ارجن چھُے مشان۔ معلوم گٔے نا؟ صبر، صبر، صبر۔ معلوم گوٚو نا وۄنۍ مشان۔ دشت ارجن چھُے مشان۔ ژےٚ مشوے نا قصے سلمان۔ بہٕ کِتھ پٲٹھۍ آسَس بقا؟ بس، مولا، أمۍ کیٛاہ وُچھ کمرٕ؟ ہیٚرِ تہِ مولا، حوضس تام چھُ مولا، ہر کُنہِ جایہِ مولا، ییٚتہِ تہِ آسہِ مولا۔ کُس مولا؟ کُس مولا؟ بہٕ دَپَس، میون جگرس۔ تَمہِ وِزِ کَتہِ اوس؟ تَمہِ وِزِ کَتہِ اوس؟ تَمہِ وِزِ بہٕ کونہٕ چھُس مران، کَتہِ آو پھِران علی اکبرُن سوز۔ بہٕ وَنو زُو، وَدُن چھُس نا، وَدُن چھُس نا، کربلا پیوس نا یاد، علی اکبر پیوس نا یاد۔ علی اکبر چھُس مران، پھِران علی اکبر۔ صبر، صبر، بہٕ وَنو زُو، تُہۍ بِہِو پتھر، تُہۍ بِہِو اَکہِ لَٹہِ پتھر۔ خدایا، بہٕ چھُس ووٚنمُت اوترٕ مول۔ بہٕ وَنو زُو، ییٚتہِ بیمار چھُ، أمِس کیٛاہ پرابلم؟ ییٚلہِ یِم اوس نہٕ سُہ آسہِ نہٕ کانٛہہ یُس نہٕ تَتھ جایہِ ووتمُت آسہِ۔ مگر پتہٕ والٮ۪ن اِمام حُسینُن سوال زانہِ۔ سۭتۍ چھُس مران۔ پھِران پۄترٕ مٲلۍ سُنٛد۔ یہِ چھُ اِمام حُسین۔ یَس مدنی بلاے۔ ہے گوٚبرا، ہے گوٚبرا، پوٚتُر مول چھُکھ نا؟ ہے گوٚبرا، پوٚتُر مول چھُکھ نا؟ ہے پوٚتُر مول چھُکھ نا؟ ہے پوٚتُر مول چھُکھ نا؟